محب العالم ٲسۍ یور، یُس سلطان صٲب بدسگام قلندر اوس، علیہ رحمت، تتی ٲسۍ یِم نالہ مبارک نٮ۪بر کران تہٕ یِمن حضراتن نِش، تہٕ تتی ٲسۍ یِم۔ آب چھِ، یِم چھِ نبوتُک 40یِم حصہٕ۔ یِمن تہِ آو تتہِ آرڈر کرنہٕ، تُہۍ چھِو مُلکہِ کشمیر گژھُن سٲنِس فرزندس تتہِ۔ یہِ ہسا یہِ مٲہِر چھِ ونان، صاحبِ دِل چھِ ونان، سِر مقام، ییٚتہِ آو محب العالمس سِر۔ تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر بادشاہوں کے خزینوں میں۔ تو بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وَتہِ روٗزِو انشاءاللہ۔ تہٕ ناظرین محترم، آز چھِ أسۍ وٕنکیٚس بالکل موجوٗد لِسر مقامس منٛز، یُس کہِ زن ضلعہٕ اننت ناگ پٮ۪ٹھ تقریباً 16 کلوٗمیٹر دوٗر چھُ، 16 پٮ۪ٹھ 17 کلوٗمیٹر دوٗر چھُ اکھ خوٗبصوٗرت علاقہٕ، ییٚتہِ کہِ زن زیارت شریف چھِ جناب حضرت سید جمال الدین بخاری صٲب رحمتہ اللہ علیہ، یِم زن وننہٕ چھُ یِوان، یِم زن 13ہِم مرشدِ پاک ٲسۍ سلطانِ کشمیر رحمتہ اللہ علیہ صٲبٕنۍ۔ تہٕ آز یور آمٕتۍ، یِتھ کٔنۍ تُہۍ باقین پروگرامن منٛز سانٮ۪ن وٕچھان چھِو، یۄس زن یہِ بزمِ تواریخ پروگرام چھُ اَسہِ، اَمیُک مقصد چھُ یی کہِ کٔشیٖرِ ہٕنٛز یۄس تہِ توٲریٖخ چھِ، کانٛہہ تہِ صوٗفی بُزرگ، صوٗفی علماء، تِہنٛز کانٛہہ تہِ کرامات، تِہُنٛد رہن سہن کتھ مُطابق، کتھ انداز چھُ اوسمُت، سۄ تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ آز یِتھسٕے أکِس خوٗبصوٗرت علاقس منٛز، یتھ زن لِسر مُقام چھِ ونان، تہٕ أسۍ ییٚتہِ کٮ۪ن باقین پروگرامن منٛز وٕچھان چھِو، أسۍ کرو ییٚتہِ کٮ۪ن مہمانن سۭتۍ کتھ، یِم زن ییٚتی چھِ آسان، بٔسۍ کِنۍ تہِ ییٚتہِ کی۔ پٔکِو تہٕ تِمن سۭتۍ کرو أسۍ کتھ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ اَسہِ حظ چھُ ناو فاروق احمد شیخ۔ بِلکُل، أسۍ چھِ دربارس منٛز خٲدمٕے ییٚتہِ، خٲدمٕے۔ بِلکُل حظ۔ خدمت۔ تُہۍ ؤنۍتو، یُس زن یہِ زیارت شریف چھِ جناب حضرت سید جمال الدین بخاری صٲب، اَمِچ تھوڑا بہت کینٛہہ توٲریٖخ ؤنۍتو سانٮ۪ن ناظریٖنن۔ اللهم صل على سيدنا محمد نبي رحمة، اللهم صل على محمد وعلى آل محمد حبيبك المشتاق من نور جمالك ورسولك۔ یا اللہ، یا اللہ، یا اللہ۔ ہا ولو عاشقو نازنیٖنس وٕنۍ دِمو، پھیرٕ ہاے رویہِ زٔمیٖنس وٕنۍ دِمو۔ لاگ حظ بُلبُل باغنٕے منٛز پھیران، عاشقن تہٕ وۄنۍ نازنیٖنن وٕنۍ دِمو۔ اللهم صل على سيدنا محمد وعلى آل محمد حبيبك المشتاق من نور جمالك ورسولك۔ یا اللہ، یا اللہ، یا اللہ۔ اے آنکہ بذات شین پایندہ تُہۍ، وز دامن شیف نمایندہ تُہۍ، کارِ من دل خستہ تُہۍ، بستہ شد بہ کشایی خدایا کشایندہ تُہۍ، ربنا لا تذرنا من الکافرین دیارا۔ أسۍ چھِ بڑٕ تُہُنٛد شُکر گُزار، تُہۍ اوٚنوٕ یور تشریف، اللہ تعالیٰ تھٲینو وارٕ وَتہِ۔ یہِ چھُ دربارِ عٲلی حضرت سید جمال الدین بخاری علیہ رحمہ، محب العالم سلطان کشمیر، یِم کوہ ماران چھِ سرینگرس منٛز، تِمن چھِ یِم 13ہِم پیٖر۔ یِمن تہِ آو، نبی صٲب فرموو، یہِ ہسا یہِ حج بیت اللہس منٛزٕے گٔے یِم، تہٕ تتہِ آو یِمن خوٲبی نبی پاک صلی اللہ علیہ وسلم، حضور پاک صلی اللہ علیہ وسلم، نیکن ہٕنٛدۍ خواب چھِ، یِم چھِ نبوتُک 40یِم حصہٕ۔ یِمن تہِ آو تتہِ آرڈر کرنہٕ، تُہۍ چھِو مُلکہِ کشمیر گژھُن سٲنِس فرزندس تتہِ تربیت کرٕنۍ۔ یتھ حظ چھُ اصلی ریکارڈس منٛز ناو سِر مقام، تِکیازِ یہِ ہسا یہِ مٲہِر چھِ ونان، صاحبِ دِل چھِ ونان سِر مقام، ییٚتہِ آو محب العالمس سِر باونہٕ۔ تِمو فرموو، بہٕ اوسُس سِر، تہٕ یہِ حظ، یتھ چھِ اوے سِر مقام ونان، یتھ چھِ وۄنۍ لِسر مقام تہٕ ریکارڈس منٛز چھُ سِر مقامٕے ناو۔ یعنی کہِ یہِ چھِ ییٚمہِ گامٕچ توٲریٖخ ییٚلہِ وٕچھو، سِر مقام۔ سِر مقام چھُ۔ بِلکُل۔ یور اوس جنگلٕے جنگل، یتھ چھِ یتھ یہِ حظ یہِ اوقافس 90 کنال زٔمیٖن چھِ یتھ درٕج۔ یہِ چھُ ترٛوومُت اَسہِ یہِ، انشاءاللہ اللہ تعالیٰ کٔرِن آباد تُہۍ تہِ سان تہِ، اَسہِ سان تہِ، یتھ دربارس وقف کوٚرمُت اَسہِ، بِلکُل۔ انشاءاللہ۔ محب العالم ٲسۍ یور، یُس سلطان صٲب بدسگام قلندر اوس، علیہ رحمت، تتی ٲسۍ یِم نالہ مبارک نٮ۪بر کران تہٕ یِمن حضراتن نِش، تہٕ تتی ٲسۍ یِم گُرِس پٮ۪ٹھ بۄن وسان۔ یعنی کہِ یِم سلطانِ کشمیر صٲب رحمتہ اللہ علیہ ٲسۍ، تِم ٲسۍ تتہِ پٮ۪ٹھ یِم زن نالہ مبارک اوس، سُہ ٲسۍ تِم تتہِ نٮ۪بر کران تہٕ یوٚتام یِوان۔ بدسگامی، بدسگامی۔ یہِ اوس بُزرگن ہُنٛد احترام تہٕ ؤلین ہُنٛد احترام۔ آ۔ یور چھِ آز وۄنۍ، برونٛہہ ٲسۍ یہِ حظ یہِ راتس شب کران، پتہٕ حالات گٔے پتہٕ خرابٕے تہٕ آز چھِ وۄنۍ دۄہ، برٛٮ۪سوارِ دۄہ انشاءاللہ 10 دۄہہِ محفل ییٚتہِ مناوان، ختمات پران۔ ییٚتہِ چھِ طرفاتن پٮ۪ٹھ آسان کُل کٔشیٖرِ یہِ حظ یہِ یور حٲضریٖن۔ کُل برٛٮ۪سوارِ ییٚتہِ، پرٛٮ۪تھ برٛٮ۪سوارِ یِوان محفل مناوُن۔ چھِ مستوٗرات تہِ آسان باپردٕ انشاءاللہ، بُزرگ تہِ آسان، لاعلاج آسہِ کانٛہہ، لاولد آسہِ کانٛہہ، یہِ حظ یہِ انشاءاللہ اگر اورٕ ڈاکٹر لاعلاج کرنکھ، انشاءاللہ ییٚتہِ چھِ حٲضری تھاوان تہٕ ییٚتہِ چھُ شفایہِ کٲمِل بنان پیٖرٕ سٕنٛدِ وساطت سۭتۍ انشاءاللہ۔ یعنی کہِ ییٚتہِ وٕچھ مےٚ واریاہ مُکمل حدس تام، یُس یہِ زن یہِ تعمیٖرات چھُ، سُہ چھُ واریاہ حدس تام مُکمل۔ واریاہ، واریاہ۔ تہٕ اَمیُک، اَتھ تعمیٖرس پٔتۍ کِنۍ کَمیُک اَتھٕ چھُ؟ اَتھ چھُ یہِ، ییٚتہِ چھُ طرفاتن واتان، یہِ حظ، یہِ چھا ییٚتہِ اوقافُک کِنہٕ نہ حظ، یہِ چھُ، ییٚتہِ چھِ خدمت، ٹھیٖک۔ ییٚتہِ کی کران بُزرگ۔ بِلکُل حظ، تہٕ تُہۍ چھِو ییٚتی آسان، کٔشیٖرِ ہِنٛدیو کۭتیو کوٗنو پٮ۪ٹھ چھِ یور لُکھ واتان، ییٚکہِ زَن تِمن پَے چھِ، یِم زَن ٲسۍ کُل ہِندُستان پٮ۪ٹھ چھِ مےٚ ییٚکہِ یور یِوان حٲضریٖن ترٛاونہِ۔ بِلکُل حظ۔ چاہے غٲر مُسلِم آسن، مُسلمان آسن، یوٚت چھِ یِوان اِنشاءاللہ یِم حٲضری ترٛاونہِ۔ کانٛہہ سالانہ عُرسہِ مُبارک یُس سپدان چھُ ییٚتہِ؟ 10 ذی الحجہ چھُ یِہُنٛد حظ، 9 ذی الحجہ۔ بِلکُل حظ، بِلکُل۔ تشریف فرما چھُ ووٚنمُت 9 ذی الحجہ۔ تَمہِ دۄہ چھِ یِم زیادٕ مولوٗد شریٖف تہِ پران تہٕ بیٚیہِ مناوان تَمہِ دۄہ یِہُنٛد دۄہ۔ مطلب، یہِ زیارت شریٖف کر گوٚو، مطلب، ییٚتہِ لُکن نِش کر گٔے یہِ آشکار، یہِ زیارت شریٖف، کہِ مطلب، یَتھ زیارت شریٖفس پزِ اَسہِ یہِ تعمیٖر تھاوُن، اَمہِ علاوٕ اَتھ کوٗتاہ ٹایم گوٚو آز برونٛہہ؟ یَتھ حظ گٔے لگ بگ 300 ؤری آسن اَتھ گٔمٕتۍ۔ 300 ؤری؟ 500 ؤری گٔے یَتھ سنگِ بُنیاد ترٛٲمتِس۔ 500۔ پرٛون مسجد شریٖف چھُ ییٚتٮ۪ن۔ بِلکُل۔ تہٕ یہِ حظ یہِ وۄنۍ آو نوٚو مسجد شریٖف بناونہٕ۔ تہٕ تُہۍ ؤنۍ تو اَسہِ، یُس یہِ پروگرام چھُ سٹارٹ کوٚرمُت بزمِ تواریٖخ، اَتھ منٛز چھِ أسۍ یِم زَن سٲنۍ یِم بُزرگ چھِ، ولی کاملین چھِ، یِہٕنٛز توٲریٖخ لُکن تام واتناوان۔ کیٛاہ یہِ چھا سون رُت قدم؟ بِلکُل حظ، رُت قدم۔ یِمو چھُ یورٕ مِلژار اوٚنمُت، اتفاق مِلژار، اِنشاءاللہ۔ ییٚتہِ چھِ یِہٕنٛز مِنت۔ لیکھان چھُ بہاے صاحب، صاحب صٲبو چھُ یورٕ تشریٖف اوٚنمُت، تِم چھِ ہِندُستان پٮ۪ٹھ واپس گٔمٕتۍ۔ کٔشیٖرِ ہٕنٛز چھےٚ ذِکرِ کہِ یہِ چھِ مِنت یِہٕنٛز اَسہِ۔ ییٚتہِ چھا کانٛہہ یِہُنٛد تبرُکات موٗجوٗد یا یِم زَن سُلطانِ کشمیر رحمتہ اللہ علیہ صٲب؟ نعلین مبارک والین مبارک، تِم چھِ تَمی دۄہ 9 ذی الحجہ تِہُنٛد دیٖدار کرناوان۔ محفوٗظ آمٕتۍ؟ یِم چھِ محفوٗظ۔ بِلکُل حظ۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ چھُو تُہۍ میسیج یژھان لُکن تام دیُن یِم یہِ ویٖڈیو وٕچھان آسان؟ بہٕ چھُس تمامن اپیٖل کران، اِنشاءاللہ یِہُنٛد گژھِ تھاوُن محبت میدانِ محشرس منٛز تہِ تُلہِ یِہِنٛدِس سایس تَتہِ اِنشاءاللہ اللہ تعالیٰ۔ تہٕ یِمو چھِ خدمت ییٚتہِ کٔرمٕژ، اِنشاءاللہ یِمو چھُ وقف کوٚرمُت یہِ حظ پنُن پان یَتھ دیٖنَس پٮ۪ٹھ، تہٕ اَسہِ چھِ یِہٕنٛز مِنت اِنشاءاللہ، اِنشاءاللہ، اِنشاءاللہ۔ بے شک، چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تمنا درد دل کی ہو تو کر خدمت فقیروں کی، تمنا درد دل کی ہو تو کر خدمت فقیروں کی، نہیں ملتا ہے یہ گوہر بادشاہوں کے خزینوں میں۔ تو ناظرین محترم، یِتھ کٔنۍ تُہۍ وٕچھوٕ، یُس زَن یہِ مہمان ٲسۍ، یِمو کٕم کٕم رٕژٕ کَتھٕ وَنہِ تہٕ کیٛاہ کیٛاہ نصیحت وَنٮ۪کھ سانہِ خٲطرٕ تہٕ سانٮ۪ن یِم زَن وٕچھَن والٮ۪ن خٲطرٕ، تِمو خٲطرٕ کیٛاہ کیٛاہ نصیحت ووٚنُکھ تہٕ یِم زَن ییٚتہِ یِم زَن بُزرگ ٲسۍ، ییٚتہِ یِم ؤلی چھِ تشریٖف فرماوان وٕنکیٚس یَتھ زیارت شریٖفَس اَندَر، تہٕ یِمو ووٚن، یِم زَن سُلطانِ کشمیر رحمتہ اللہ علیہ صٲبٕنۍ ٲسۍ یِم 13ہِم مُرشِد، تہٕ یِمَن آیہِ یِم خوابَس منٛز یِم نبی کریم صلی اللہ علیہ وسلم تہٕ دوٚپُکھ، تۄہہِ ہسا چھُو یِتھ کٔنۍ یہِ کٲم آمٕژ سونپنہٕ۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزیٖد جانکٲری خٲطرٕ تۄہہِ چھُو پتہ زِ أسۍ چھِ وقتاً فوقتاً یُس زَن یہِ پروگرام چھُ اَسہِ سٹارٹ کوٚرمُت بزمِ تواریٖخ، کٔشیٖرِ ہِنٛدۍ یِم تہِ بُزرگ چھِ، تِہِنٛز کانٛہہ تہِ توٲریٖخ، کانٛہہ تہِ یۄس زَن کرامات چھِ تۄہہِ تام واتناونَس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چینلہِ وایس آف صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ اگر تُہۍ یہِ ویٖڈیو سٲنِس face book page voice of صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون Facebook page Voice of Sufism follow۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین راحیل احمد بٹس سۭتۍ اجازت۔ السلام علیکم۔